الحال فينا ما استقر، والنور غاب وما ظهر. تو یِتھے پٲٹھۍ چھُ گوٚو تعوذ تسمیہ پرنہٕ پتہٕ چھِ سورۃ الفاتحہ پران۔ سورۃ الفاتحہ ییٚلہِ أسۍ پران چھِ، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين۔ یہِ چھِ أسۍ پران سورۃ الفاتحہ۔ اتھ منٛز چھُ ایاک، اگر کانٛہہ پرِ ایاک، ژھوٚرُے ایاک، تو تیٚلہِ چھُنہٕ صحیح۔ صحیح چھُ ایاک۔ اگر پرو ایاک، ایاک گوٚو چٲنۍ تہِ۔ اگر کٲنٛسہِ انسانس زنان وَنہِ، بہٕ چھَس چٲنۍ تہِ زنان، تیٚلہِ کۭتیاہ ہَن ہٕنٛز چھِ؟ چٲنۍ تہِ چھَس، یعنی ژےٚ ورٲے تہِ چھَس۔ اکھ گوٚو چٲنی یٲژ چھَس، بیٛاکھ گوٚو چٲنۍ تہِ چھَس۔ یَتَتھ چھُ رۄبا، بہٕ چھُس چٲنی یٲژ عبادت کران۔ ایاک گوٚو چٲنی یٲژ۔ ییٚلہِ ایاک وَنان چھِ، تِمن مطلب گوٚو چٲنۍ تہِ، یعنی تیٚلہِ چھُس بہٕ باقین ہٕنٛز تہِ کران، تیٚلہِ چھُ یہِ مُشرِک۔ وۄنۍ کوٗتاہ ضروٗری چھُ ہیٚچھُن۔ اس لیے ایاک، رۄبا، صرف چٲنی یٲژ، نعبد، أسۍ عبادت کران، و ایاک، بیٚیہِ حظ یہِ، یا اللہ، صرف ژےٚ یوت، نستعین، أسۍ مدد منٛگان۔ امہِ پتہٕ چھِ أسۍ ونان رۄبس، اهدنا الصراط المستقيم، رۄبا، اسہِ ہاو سیٚز وتھ، اسہِ ہاو ہدایتٕچ وتھ، اسہِ پکناو ہدایتٕچ وتہِ۔ تہٕ کُس وتھ؟ صراط الذين أنعمت عليهم، سُہ وتھ یتھ پٮ۪ٹھ ژےٚ انعام کٔرِتھ۔ اتھ اوس حضرت عمر رضی اللہ تعالیٰ عنہ سُہ پران، سُہ اوس پران من النبيين والصديقين والشهداء والصالحين۔ سُہ اوس ونان، سُہ گٔے وتھ نبیَن ہٕنٛز، صدیقن ہٕنٛز، شہداہن ہٕنٛز، بیٚیہِ صالحیٖنن ہٕنٛز وتھ۔ رۄبا، اسہِ تھاو تٔتھۍ وتہِ پٮ۪ٹھ۔ ٹھیٖک؟ تہٕ امہِ پتہٕ چھُ غیر، اچھا، وۄنۍ چھُ ییٚتہِ بیٛاکھ اکھ مسلہٕ یتھ منٛز صراط الذين أنعمت، أنعمت۔ اگر اتھ أنعمت گوٚو، بیٚیہِ پھسیو یہِ نفر۔ کیٛازِ؟ أنعمت گوٚو، رۄبا، یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُتھ۔ أنعمت گوٚو، یِمن پٮ۪ٹھ مےٚ انعام کوٚر۔ وۄنۍ کس چھُ رۄب سمجھان؟ پننِس پانس۔ یہِ کوٗتاہ خطرٕ چھُ۔ پیشو سۭتۍ کۭژاہ، پیش زبرِ زیرٕ سۭتۍ کۭژاہ فرق چھِ گژھان۔ اس لیے کیٛاہ چھُ یہِ؟ أنعمت، نہٕ کہِ أنعمت۔ وۄنۍ صحیح کیٛاہ چھُ؟ أنعمت۔ تہٕ بیٚیہِ ہٮ۪کو نہٕ اَتہِ، اچھا، گوٚو یہِ۔ امہِ پتہٕ چھُ غیر المغضوب علیہم ولا الضالین۔ ییٚتہِ نَس چھُ انسان اللہ تبارک و تعالیٰ ہس منٛگان کہِ رۄبا، مےٚ ہٲوزٮ۪ن سُہ وتھ کینٛہہ یُس یہوٗدٮ۪ن چھُ، ولا الضالین، مےٚ ہٲوزٮ۪ن عیٖسایَن ہٕنٛز وتھ۔ کیٛازِ؟ ہُمن پٮ۪ٹھ چھُکھ ژٕ مغضوب، یعنی غضبناک، تہٕ عیٖسٲے گٔے گمراہ۔ نہ بنٲوزِ مےٚ ہُم یہوٗدیو منٛز، نہ بنٲوزٮ۪م عیٖسٲیو منٛز۔ امہِ پتہٕ چھِ أسۍ کران آمیٖن۔ توے فرموو رسول اللہ صلی اللہ علیہ وسلمو، یہوٗدٮ۪ن تہٕ نصاران چھِ ساروی کھۄتہٕ زیادٕ کَمِچ نفرت، شرارت۔ یُتھُے غیر المغضوب علیہم ولا الضالین مسلمان پران ٲسۍ، سٲری مسلمان ٲسۍ کران آمیٖن، یوٗت بڑِ کہِ مسجد ہُنٛد دپان وائل بن حجر رضی اللہ تعالیٰ عنہ فرمان کہِ مےٚ ہسا اوس باسان چھت گژھِ نہٕ اَسہِ پٮ۪ٹھ پیوٚن، یوٗتاہ بڑِ اوس آمیٖن گژھان ییٚلہِ پیغمبر علیہ السلام سورہ فاتحہ پران ٲسۍ۔ وائل بن حجر چھُ ٲخری صحابو منٛز، یعنی یِمو لاسٹ ؤری ایمان اوٚن۔ یہِ چھُ تِمو صحابہٕ صٲبو منٛز، یوٗت بڑِ اوس آمیٖن گژھان۔ اَمہِ سۭتۍ کیٛاہ اوس گژھان؟ یِمن یہوٗدٮ۪ن تہٕ یِمن نصاراہن اوس اَمہِ سۭتۍ وٲنِج دَزان۔ کیٛازِ؟ یِم ٲسۍ وَنان، رۄبا، نہ بناو اَسہِ یہوٗدۍ، نہ بناو اَسہِ عیٖسٲے۔ ہُم ٲسۍ وَنان، أسۍ چھِ خۄداے سٕنٛدۍ ابن اللہ، خۄداے سٕنٛدۍ بنٛدٕ، خۄداے سٕنٛدۍ نیٚچوۍ، یا خۄداے سٕنٛدۍ، رۄب سٕنٛدۍ خاص۔ یِم ٲسۍ منٛگان رۄبَس، اَسہِ بنٲیزٮ۪ن یہِ۔ یعنی یِمن ہٕنٛزِ نظرِ منٛز چھِ أسۍ تیٚلہِ کیٛاہ؟ گٔے گُزرے۔ ٹھیٖک؟ اَمے موٗجوٗب اوس گژھان آمیٖن کہِ رۄبا یہِ کر قبوٗل۔ ٹھیٖک؟ تہٕ بُخاریَس منٛز تہِ چھُ یہِ آمیٖن یِتھَے پٲٹھۍ کَرُن، اور باقی کِتابَن منٛز تہِ چھُ یہِ یِتھَے پٲٹھۍ کہِ آمیٖن ہسا چھُ۔ امام ترمذی فرماوان، مد بها صوته، ییٚلہِ ہسا اذان ٲس بَڑِ، یہِ اوس گژھان، آمیٖن اوس بَڑِ گژھان، اَمہِ انداز اوس بَڑِ گژھان کہِ بَڑِ ٲس کرٛیکھ وۄتھان۔ بَڑِ ٲس کرٛیکھ ٲس بَڑِ وۄتھان۔ مد بها صوته، آواز ٲس بَڑِ گژھان، نارٕ ہیوٗ اوس زَن گژھان آمیٖنَس۔ یِتھ پٲٹھۍ ٲسۍ آمیٖن کران صحابہٕ صٲب کہِ رۄبا نہ بنٲیزِ اَسہِ یہوٗدۍ، نہ بنٲیزِ عیٖسٲے، یہِ کر تہٕ سانہِ طرفہٕ قبوٗل۔ ٹھیٖک؟ تہٕ ابو ہریرہ رضی اللہ تعالیٰ عنہ بُخاریَس منٛز رِوایت فرماوان، فرماوان، وَإِذَا قِيلَ إِمَامُ غَيْرِ الْمَغْضُوبِ عَلَيْهِمْ وَلَا الضَّالِّينَ، ییٚلہِ ہسا امام پرِ غَيْرِ الْمَغْضُوبِ عَلَيْهِمْ وَلَا الضَّالِّينَ، فَقُولُوا آمِين، تُہۍ ؤنِو آمین۔ فَإِنَّهُ مَنْ وَافَقَ قَوْلَهُ قَوْلَ الْمَلَائِكَةِ غُفِرَ لَهُ مَا تَقَدَّمَ مِنْ ذَنْبِهِ، رَوَاهُ الْبُخَارِيُّ۔ فرماوان کہِ یس انسان سُنٛد آمین کس سۭتۍ رلہِ؟ فرشتن سۭتۍ رلہِ، تسٕنٛدۍ پٔتِم گۄناہ گژھن معاف۔ تُہۍ سوٗنٛچِو، أسۍ چھِ ونان بہٕ کرٕ توبہٕ، اکھ نفر چھُ ونان رۄبا بہٕ کرٕ چانہِ وتہِ منٛز پنُن زُو فدا۔ شہیدس کیٛاہ چھُ؟ ییٚلہِ شہیدس گۄڈٕنیُک خوٗن قطرٕ پٮ۪وان چھُ، سٲلِم گۄناہ معاف گژھان، قرض چھُنہٕ گژھان، قرض چھُ دیُن، قرض چھُ نکھٕ والُن۔ امہِ وغٲر چھِ سٲلِم گۄناہ معاف گژھان۔ مگر أمۍ کیٛاہ دیُت امہِ خٲطرٕ؟ زُو۔ کۭژاہ بٔڑ قۭمتھ دیُتُن؟ انسانس چھُ زُوٕے، تمہِ پتہٕ کیٛاہ چھُ؟ زُو، ساروی کھۄتہٕ بوٚڑ قۭمتھ۔ امہِ سۭتۍ کیٛاہ گٔے؟ گۄناہ معاف۔ یُس یہِ امامس غیر المغضوب علیہم ولا الضالینس پتہٕ آمین کران چھُ، أمۍ سٕنٛدۍ تہِ سٲلِم گۄناہ معاف گژھان۔ یعنی یوٗتاہ زُو دِنس ثواب چھُ، تیوٗتاہ چھُ یہِ آمین کرنس ثواب۔ ٹھیٖک؟ امہِ انداز۔ یہِ چھُ بخاری چہِ روایت۔ روایت کُس کران؟ امام حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھُ سورہ فاتحہ ییٚلہِ أسۍ مۄکلاوان چھِ، آمین چھِ أسۍ کران، تہٕ امہِ پتہٕ چھُ سورہ فاتحہ پتہٕ یہِ انسانس سورہ یاد آسان، یُس تہِ سورہ یاد آسہِ، تمہِ سورتٕچ کرٕنۍ تلاوت۔ اچھا، سورہ فاتحہس متعلق فرمو پیغمبر علیہ الصلوۃ والسلام، فرمو، لا صلاة لمن لم يقرأ بفاتحة الكتاب، بخاری تہٕ مسلمس منٛز۔ فرموکھ، امہِ وغٲر چھنہٕ نماز۔ یُس نہٕ سورہ فاتحہ امامس پٔتۍ کِنۍ پرِ۔ پتہٕ چھُ امام بیہقی رحمۃ اللہ علیہ فرمان، لا صلاة لمن لم يقرأ بفاتحة الكتاب خلف الإمام وإسناده صحيح۔ اَمِکۍ یِم اسناد چھِ، تِم ہسا چھِ صحیح۔ بیٚکِس جایہِ چھُ آمُت إسناده حسن۔ اَمِکۍ اسناد چھِ، یِم سندٕ چھِ اَمچہِ، تِم چھِ حسن درجس پٮ۪ٹھ۔ تہٕ بخاریس منٛز چھُ سیوٚدُے، لا صلاة لمن لم يقرأ بفاتحة الكتاب، ییٚمۍ تہِ، چاہے سُہ کانٛہہ تہِ چھُ، اگر تٔمۍ سورہ فاتحہ پوٚر نہٕ کِہیٖنۍ، نٮ۪ماز آیہِ نہٕ کِہیٖنۍ۔ ٹھیٖک، یہِ چھُ سورہ فاتحہ۔ اَمہِ پتہٕ چھُ یِتھَے پٲٹھۍ آمین، آمین پتہٕ چھُ سورۃ بدل سورہ شروع گژھان، تَمہِ برونٛہہ چھِ أسۍ بسم اللہ پران۔ اَمہِ پتہٕ چھُ سورۃ الاخلاص، ساروی کھۄتہٕ لۄکُٹ سورہ چھُ سورہ اخلاص أسۍ پران۔ تہٕ سورہ اخلاص پرنہٕ پتہٕ اَتھ منٛز زن تہِ چھُ، یعنی اَسہِ چھِ اکثر سارنٕے چیٖزن منٛز غلطی یہِ گژھان۔ تہٕ یہِ اَتھ منٛز چھِ پران لوٗکھ قل هو اللہ احد۔ پران کیٛاہ چھِ؟ قل هو اللہ احد۔ چھُ کیٛاہ؟ قل هو اللہ احد۔ چھُ کیٛاہ؟ قل هو اللہ۔ یعنی قل، ژٕ فرماو حظ یا رسول اللہ۔ ہو، ہو کُس؟ یُس ہیٚرِ چھُ ستن آسمانن ہیٚرِ عرشس پٮ۪ٹھ۔ هو اللہ، سُہ اللہ تعالیٰ چھُ، احد، سُہ چھُ کُن۔ تُہۍ ؤنِو حظ یا رسول اللہ صلی اللہ علیہ وسلم، سُہ اللہ تعالیٰ چھُ اللہ الصمد، سُہ اللہ تعالیٰ چھُ بے نیاز۔ لم یلد ولم یولد، نہ چھُ تس کانٛہہ شُر، نہ چھُ سُہ کٲنٛسہِ ہُنٛد شُر۔ ولم یکن لہ کفوا احد، اور تس ہیوٗ تہِ چھُنہٕ کُنے قٕصس منٛز چھُنہٕ کٕہٕنۍ تس ہیوٗ۔ رۄبس ہیوٗ ہمسر چھُنہٕ۔ فرماوان چھُ اللہ تبارک و تعالیٰ کلامِ الہیس اندر، فرماوان، لیس کمثلہ شیء وہو السمیع البصیر۔ مےٚ ہیوٗ چھُنہٕ کٕہٕنۍ تہِ چیٖز، مےٚ ہیوٗ چھُنہٕ کٕہٕنۍ چھُنہٕ، چاہے سُہ پیغمبر تہِ کیٛازِ آسہِ نہٕ، فرشتہٕ کیٛازِ آسہِ نہٕ، انسان کیٛازِ آسہِ نہٕ، جِن، کٕہٕنۍ چھُنہٕ اللہ تعالیٰ سۭتۍ۔ اور سُہ چھُ سٲلِم کینٛہہ وٕچھان، سمیع، سٲلِم کینٛہہ بوزان اور سٲلِم کینٛہہ وٕچھان۔ ٹھیٖک، انشاء اللہ تعالیٰ امہِ پتہٕ کرو امہِ پتُک تہِ صُبحس۔